پَکھ انکل۔ پَکھ لَگیو گوٚبریو، پَکھ لَگیو گوٚبریو۔ یہِ تہِ کٲنٛسہِ وَنہِ؟ نہ، مگر ژےٚ نَے دیُتُے وۄنۍ 10 رۄپیَن۔ 10 رۄپیَن دیُت، ژےٚ دِمَے بہٕ أنٛدرٕ کَنہِ ۂتٮ۪ن ساس چھِنہٕ بیکلا، پَکھ ژٕ۔ ہتا تٔمِس دَپ سوزُکھ ژٕ یوٗرۍ۔ نو، ژٕ بوز یورُک تہِ، ژٕ چھُکھ اورکُے ہوت وَنان۔ سوزُکھ۔ یہِ گوٚو۔ ہتا ژٕ کَتہِ اوسُکھ لَگے یَوٕ؟ أسۍ ٲسۍ انکل کوٚر تہٕ بہٕ چکرس۔ اے بیکلا، یہِ کیٛاہ چھُکھ لوگمُت؟ یہِ ہا کرنوو مےٚ انکلن علاج، مےٚ اوس نا اوٚش منٛز لال پھوٚل پھسیومُت، سُے کڑنووُم۔ ہا؟ دوٚپُن، بہٕ کڑناوے نٮ۪بر۔ ہتو پیٚیو نارٕ ترٛٹھ دپان، مےٚ کڑنوو تٔمۍ أچھ منٛز لال پھوٚل، تٔمۍ چھُے أچھ کٔڑمٕژ۔ پاپہٕ کرٛےٚ مون، تٔمۍ کوٚڑ۔ ہتا پھٔترا، 10 رۄپیہِ موٗجوٗب گوٚو کِڈنی مۄکریا۔ ژٕ اَنکھ مےٚ اَمی یور سۭتۍ پانس؟ ہُہ، تٔمی ہے دوٚپ، وَلہٕ مےٚ سۭتۍ، بہٕ کرناوے چَک۔ أمِس سۭتۍ مہٕ گژھ ژٕ زیادٕ زیادٕ کینٛہہ، بوٗزتھا؟ یہِ کری خبر کتٮ۪ن ناخیز۔ چھُ کتہِ؟ اَپٲرۍ۔ پرٛاڑ بہٕ ہاوے ژےٚ تہٕ۔ نو مےٚ دوٚپ ییٚتہِ چھُ میون، غنیَن دوٚپ ییٚتہِ چھُ میون۔ یِژھ گٔے تھٕل سورُے گام آو سون۔ نو چاکھ دیاونو حظ بہٕ نَیہِ کُرتنہِ۔ ژٕ سونٛچ مےٚ کیٛاہ بَنہِ ہَتو، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ۔ ہتا ژےٚ نا بَنی کِہیٖنۍ، ژےٚ بَنی آز میٛانہِ اَتھٕ لاش۔ کیٛاہ حظ؟ ہتا ژےٚ چھا تٔمِس میٛٲنِس أمِس نیٚچوِس کٕنمٕژ أچھ نو بوکھا۔ کون بھائی، أمِس پَرُس دِمَے دَب دٲرِتھ بھائی، 2 میٖٹر بَناوَتھ ییٚتھی۔ اَتھ چھُنہٕ پَرٕ لڑاے گیُنٛدمُت کینٛہہ، اگر شِشتٕر لڑاے گِنٛدٮ۪کھ تی وَن۔ ہتو ژٕ وَن مےٚ اَکھ چیٖز، أچھ لڑاے کَتٮ۪ن گِنٛزاو أسۍ؟ أچھ لڑاے کیٛازِ گیُنٛدُن؟ نہ، مےٚ کَر کٕنی ژےٚ أچھ؟ ژٕ کِتھ کٔنۍ ترٛایَکھ میٛانہِ پراپرٹی پٮ۪ٹھ بد نظر؟ ہتو میون راجے گوٚو۔ وہ آنکھیں نکال کے کڈوں گا میں، جو آنکھیں میری گریبان کے جھانکیں گا۔ ہتو نظر دِ۔ ہتو مےٚ تہِ ما چھُ بیکل۔ یِم لال گٔے کتھ، أتی چھُ مےٚ کران ڈاکٹر فون، دپان تٔمِس ووٚن مےٚ، دوٚپُس، مےٚ چھِ بیٛاکھ پٔرزٕ تہِ گرِ۔ ہتو، وۄنۍ بوز میون لگیا۔ وۄنۍ کی پتہٕ یی نہٕ مےٚ تہِ ژٕ برونٛٹھ کُن۔ کیٛاہ حظ؟ کینٛہہ لگے وۄنۍ دِس۔ ہتا عبدالغنیا، ژٕ وۄنۍ اکھ پھٕرٕ۔ بہٕ چھُس دپان، ہاں، بتا ییٚتہِ نا گٔژھِو، ییٚتہِ گٔژھِو ناخیز۔ وۄنۍ وَن پانے۔ ژےٚ چھا پَے بہتر کیٛاہ گژھِ چانہِ خٲطرٕ؟ کیٛاہ؟ وَن یا مشور۔ کیٛاہ؟ یُتھ بہٕ وَنَے تیُتھ مےٚ۔ تُل سا وَن۔ ژٕ کر کٲم۔ تُل پَلو۔ بَر بیگَس۔ پٮ۪ٹھ دِ چین۔ بَر نَکھَس تہٕ واو کر گَرٕ۔ کیٛازِ؟ ژےٚ کیٛاہ ووٚنُے مےٚ اوترٕ؟ مختیار سے پنگے نہیں لیں گے۔ عبدالغنی سے پنگا نہیں، مےٚ ووٚنُے ژےٚ اوترَے، دوٚپمَے اگر ژےٚ مےٚ گَرٕ گژھنُک ووٚنُتھ، بہٕ بیٚہمہٕ ایکسٹرا دۄن دۄہَن۔ بہٕ چھُسے وَنان، ژورَن بیٚہہ مےٚ فٲیدٕ پانَس، نہ أکیٛاہ أچھ آے 23 لَچھ، تِم کیٛاہ وۄپرَس کُن گٔیا؟ تِم گٔے نا مےٚ کُن۔ نہ، میٛٲنۍ ٹٔرٕن چھَنا وٕنہِ بقایا، ژٕ کیٛازِ تَمبلیو؟ او، کرو جو کرنے ہیں، کرو جو کرنے ہیں، اپن میں کھوجتے تھوڑی ہیں، یہ تو بیکل گوٚمُت۔ وڑا واو واو واو، وڑا واو واو واو، وڑا واو واو واو۔ آز ہاوے مۄختارو، کَس چھُ وَنان غنی، صبر کر۔ وۄنۍ میٛانہِ خۄدایا، نہ چھُ سانہِ مٲنٛزِ راتھ نہ خانٛدرا۔ یہِ کَتہِ چھِ گژھان ماز ژیٹنہِ چھِ دُبراے؟ ہتا غنی، ہتا غنی، کوٚرنکھ ہو باورٕ، ہتا ژےٚ کیٛاہ گوٚوُے؟ السلام علیکم۔ ہتا کیٛاہ گوٚوُے؟ اُکُن پہن روز، اُکُن پہن روز۔ ہتا کیٛاہ گوٚو؟ ہتا باورٕ کوٚرنکھ، ہتا گوٚوُے کیٛاہ باورا؟ کیٛاہ گوٚوُے؟ ژٕ سایڈ گوٚو؟ کَتھ؟ ہتو یہِ کَڑ، یہِ کَڑ، یہِ کَڑ، یہِ اَکھ کَڑ، یہِ اَکھ۔ ہتا غنیا، بہٕ وَنے اَکھ کَتھ، باورٕ کوٚرنکھ نہ باس تُہُنٛد، بہٕ مَتیوس پٮ۪ٹھ پٮ۪ٹھ نہ ژےٚ لوٚگُت کٕہٕنۍ پھاٹناونَے ژےٚ سیرِ ژور یَتھ کَرِ مَتہِ۔ عبدالغنی چھُ تھوڑا پھِرتھُر، ژےٚ کوٚرُتھ میٛانہِ پَش۔ اَوا۔ بہٕ کَرٕ چانہِ کٕن۔ ہتا باورا روزو کَتھِ منٛز نہ روزو کَتھِ منٛز۔ میون مکان چھُنہ۔ ہتو یِمن کیٛاہ کَرَکھ؟ ہتو بہٕ ہا وَنے اَکھ چیٖز، تٔمِس حظ چھے گرِ بابی پریشٲنی۔ کَمچِو؟ ہتو کیٛاہ وَنے، تَتہِ چھِنہٕ تِم آمٕتۍ پلستر کرنہِ۔ اَوا۔ تِمن چھُنہٕ کرٛیشرٕے۔ وۄنۍ چھُس بہٕ یِم کَنہِ کَڑان، یِمن چھُ کرٛیشر بَنان اَصٕل، پَتہٕ ژیٹان۔ بہٕ چھُس دَپان، بہٕ پھاٹناوَن بابی تہِ، بہٕ پھاٹناوَے تِم لَبہٕ تہِ، یِمن سُہ کران چھِ تِم پلستر ولستر، تِم بِہٲرۍ تہِ پھاٹناوکھ، یہِ تھٲے میٛٲنۍ کَتھ یاد۔ مےٚ مہ کر وق ضایع، نیر لگے۔ او، گژھ وٕچھن، گژھ وٕچھن کَتھ چھِ وَنان، گژھ وٕچھن ژٕ وۄنۍ۔ مگر اکھ چیٖز وَنے ژےٚ بہٕ، مَزٕ آو نہٕ یَتھ کینٛہہ۔ وۄنۍ کَرٕ بہٕ کٲم، بہٕ کَرٕ بدل کینٛہہ نۄقصان۔ راج صٲبا! کیٛاہ پاپا؟ ہتا لگیا۔ ہاں پاپا۔ ہتا ژٕ چھُکھ گژھان وقتہٕ وِزِ غٲب یارٕ۔ کیٛاہ حظ یہِ؟ اگرے کٲم کر، ژےٚ دوٚپُے نا مےٚ ییٚتٮ۪ن نۄقصان کر۔ اَدٕ پَتہٕ کر کَرٮ۪کھ؟ اوسُس نا کران ہوٚتہِ تھَس۔ ہتا اوسُے ترٛٹھ، وَلہٕ مےٚ سۭتۍ۔ پَکھ۔ وَلہٕ مےٚ سۭتۍ، اَن جاڑوٗ تہٕ بیٚیہِ اَن ٹِشوٗ۔ وَلہٕ مازَن اوٚن تھَو۔ پَکھ یِہوٚے چھُ زَرٕنۍ زَرٕنۍ۔ ہتا ناو۔ تیٚلہِ؟ گۄڈٕ چھُ بۄنہٕ، گۄڈٕ چھُ بۄنہٕ۔ ییٚتہِ کر صفٲیی۔ بوٗزتھا؟ اگر ژےٚ کیٛاہ گوٚو اچانک ژٕ لٲج صفٲیی کرنہِ؟ یہِ گژھِ گژھُن مۄختار صٲبَس خۄش۔ ژٕ کر کٲم، ژٕ کر صفٲیی ییٚتہِ۔ ہتا لگیو ؤنِتھ، ژٕ کر کٲم، پتھر وَٹ، پتھر وَٹ، صاف وَٹ، صاف کر، صاف کر۔ گۄڈٕ ژٕ کیٛاہ کَرَکھ؟ ژٕ تھوٚو وۄنۍ اوٚن کٔرِتھ تہٕ تُہۍ کیٛاہ کران؟ صفٲیی ٲسۍ کران، ژٕ چھُکھ نا وٕچھان؟ ہاں؟ صفٲیی ٲسۍ کران۔ أسۍ چھا جٲنۍ پٲٹھۍ بیٚہوان؟ أسۍ چھا جٲنۍ پٲٹھۍ بیٚہوان؟ ژٕ اوٚنُتھ یہِ اوٚن کٔرِتھ نا؟ ہاں، مےٚ باسان غلط چھُس بٕے۔ عبدالغنی، پرٛیڈِو لگے، پرٛیڈِو، بہٕ بَناوٕ چاے۔ ریڈی، ریڈی۔ اَتھ ٲس یہِ ترٛٹھ۔ کیٛازِ؟ بہٕ ترٛاوٕ ٹِشوٗ پٮ۪ٹھ، یہِ تُلان ٹِشوٗ پَتہٕ ژھٕنان نٮ۪بر کُن۔ زیادٕ یِوان نوٗر تہٕ پاپہٕ کٔرِتھ بوزنَے۔ دوٗر صاحب گوٚو چاے اَننہِ وۄتھُن۔ وۄتھ لَگہِ تیز تیز، وۄتھ لَگہِ تیز تیز، وۄتھ لَگہِ تیز تیز۔ پرٛٲرِو، پرٛٲرِو، عبدالغنی، پرٛٲرِو نا۔ لیکِن کیٛاہ؟ ہاکھ کَتہِ چھُ صُبحن پٮ۪ٹھ، ہاکھ کَتہِ چھُ؟ تۄہہِ کیٛاہ چھُ اِنسانَس بونَے پانَس تامَتھ ژھانٛڈُن؟ یَتھ ہسا چھُ پانَس تام، مےٚ گوٚو پانَس، مےٚ گوٚو أنٛدرٕ کِنۍ زبردست۔ ییٚلہِ قدرَس لایق کَرِ، تیٚلہِ کَرن سٲری قدرٕے۔ بِلکُل۔ نہ۔ مےٚ باسیو۔ بہٕ چھُس دَپان، بہٕ چھُسے ژےٚ نوکر، عبدالغنی، یۄس مےٚ چٲنۍ محنت وٕچھ۔ شُکریہ، شُکریہ، چلو۔ بہٕ چھُسے ژےٚ نوکر۔ ٹِنکل حظ چھِ لِپٹن چاے۔ اَوا، اَوا۔ ژےٚ چھا ژےٚ پَے لَگی نا؟ شُکریہ، شُکریہ۔ ژوٚٹ کھےٚ، ژوٚٹ، ژوٚٹ کھےٚ۔ کھےٚ عبدالغنی ژٔج رَس کھےٚ۔ نیر ژٕ، أسۍ اَنو یہِ سامان توٗرۍ، نیر ژٕ۔ ہے، کیٛاہ ہا؟ مگر میٛٲنۍ درٕے چھے۔ ہاں۔ چاے ترٛٲوِتھ بیٚیہِ کَپا کَپا۔ ییٚتہِ کَتھ کیُتھ؟ کُنی کیُتھ نہٕ۔ ژےٚ یی کیُتھ حظ، ژےٚ یی کیُتھ۔ میٛٲنۍ کَم گٔے سا۔ گوٚو کَر لَگیو جلدی۔ پاپہٕ کَرِ کھنٛڈ زیادٕ۔ مۄکلو تھا۔ اَوا پاپا۔ وۄنۍ لَگے سرٛان یَتھ۔ وۄتھ، وۄتھ، وۄتھ یِم آیٹم ییٚمہِ پٮ۪ٹھ، وۄتھ یِم آیٹم ییٚمہِ پٮ۪ٹھ، کَر صاف ژٕ۔ آے لگے، آے لگے، اَن ژٕ یہِ اَکھ بٔٹِس پَتہٕ پَتہٕ۔ آے لگے۔ وَٹھ پاپا، وَٹھ پاپا۔ اے، مگر کوتاہ نیک چھُ یہِ عبدالغنی آسُن نا پانہ، بہٕ چھُس اوسمُت غلط۔ مےٚ دوٚپ، ژٕ دِ نظر، أمِس چھِ سٲری چھَلنہِ نِمٕژ میٹِنٛگ۔ مےٚ نہ چھےٚ گژھان نظرِ کِہیٖنۍ۔ مگر اگر میٹِنٛگ نیرِ نا عبدالغنی، کوٚر مےٚ تھا بیٹھٕ۔ وارٕ کارٕ وارٕ کارٕ نیرِ چھَلنہِ۔ وَلہٕ توتہِ دِمو نظرِ۔ ییٚمۍ آسہِ یہِ ناگَس پٮ۪ٹھ نیوٗمُت۔ پاپہٕ کَرے گۄڈَے ؤنۍ زِ یہِ چھِ زالٕنۍ۔ ہتا ترٛٹھ چھے ژےٚ أمِس تہِ نا، ؤنۍ زِ نہٕ یہِ چھِ زالٕنۍ۔ ہتا تو بہٕ چھُس دَپان پاپہٕ کَرے اگر یہِ بوزِ۔ ژٕ کوتاہ نیک چھُکھ خۄدایَن کوٚرمُت، ہا؟ واریاہ، واریاہ۔ مےٚ اوسُے نہٕ بھروسہٕ۔ ژےٚ نِوُتھ ژےٚ میٹِنٛگ چھَلنہِ۔ اَوا۔ تُہۍ وٕشنیر رَژھا تہِ کَرو۔ سۄ گٔے تاپَس۔ کَتٮ۪ن ترٛٲوٕتھ؟ یہِ کیٛاہ؟ یہِ کیٛاہ چھُنہ انکل کھرا دَزان؟ مےٚ دوٚپ ہۄکھناوو کَتہِ؟ آز چھُ وَندٕ، اس لیے ہۄکھناوو نہٕ۔ ہتا، یہِ چھا سٲنۍ میٹِنٛگ؟ اَوا۔ ہتا، ہتا، پیٚیو ترٛٹھ مُتر کٔرِتھ۔ ہتا، کَرناو حظ۔ کیٛاہ گوٚو انکل کھرا؟ یہِ اوس ییٚتہِ کیٛاہ کُنہِ لگان؟ عبدالغنی سۭتۍ۔ انکل کھرا۔ کُنہِ لگان؟ تہٕ ژٕ کیٛاہ چھُکھ بیکلا وَنان؟ مو انکل کھرا۔ وٕشنیر اوس کران۔ دَپ، تا ییٚمِس کیٛاہ بہٕ کٕنَے بہٕ وۄنۍ، ییٚمِس کٕنَے بہٕ نَس۔ ہتا نا۔ یہِ کیٛاہ کینٛہہ کَتھ یاد، أمِس کٕنَے بہٕ نَس۔ دَنٛد۔ عبدالغنی، اَچھا، کھوٚر دِ۔ کھوٚر، مےٚ کیٛاہ حال؟ کیٛاہ گوٚے پاپہٕ کھرا؟ پاپہٕ وۄتھو، پاپہٕ کھرا کیٛاہ گوٚے؟ ہتو۔ یہِ حظ چھے مَنٛدَچھ۔ ہتو اندر اَژ اندر، مےٚ ہُٹے وَلو، وَلو۔ مغز۔ پَکھ، پَکھ، پَکھ۔ عبدالغنی، چون ڈوٚم کھٮ۪مہٕ، عبدالغنی، نو یہِ کیٛاہ کوٚرُتھ ژےٚ؟ نو عبدالغنی، یہِ ژےٚ ٲس میٹِنٛگ۔ تۄہہِ کوٚر نہٕ یہِ دود، عبدالغنی، عبدالغنی، ژےٚ چھِ دَنٛد یاد؟ میٛانٮ۪ن نٮ۪نٛگَن کھول ژےٚ زہر۔ میٛانٮ۪ن نٮ۪نٛگَن کھول ژےٚ زہر، عبدالغنی۔ آز ناو چھۄڑان نہٕ کینٛہہ، أمِس چھُ یُتھ وٲرۍداتھ کَرُن، یُتھ وٲرۍداتھ، یہِ چھِ یاد تھاوٕنۍ عبدالغنی۔ جوان ہے رات ساتھ۔ عبدالغنی۔ عبدالغنی۔ نو، مےٚ کیٛاہ؟ عبدالغنی۔ نو، مےٚ نَے کوٚرُے کینٛہہ، ژےٚ کیٛاہ گوٚو؟ عبدالغنی، مےٚ چھِ جہل۔ ہتا، مےٚ وَن ژٕ اَکھ چیٖز، ژےٚ کر اوسُکھ ٹھیٖک؟ ژےٚ چھُے پرٛٮ۪تھ ساتہٕ آسان جہل۔ نو، میٹِنٛگ نِیَتھ ژےٚ مےٚ أتۍ کٔڑِتھ۔ ہتا، کوٚر مےٚ سا مُترُن، نو، میٹِنٛگٕے ٲسا کِنہٕ بدل کینٛہہ؟ میٹِنٛگ نہ ییٚتٮ۪ن زٲجِتھ۔ ہتا، اَدٕ کیٛاہ کَرٕ ہا، زالٕنۍ چھِ ژٕ ٲس، اَدٕ سۄ کَتھ ٲسٕے ژےٚ لَگان؟ ہتا، ژٕ ما چھُکھ بیکل، نہ بیٚہوان کَران ٲسۍ، نہ اَتی اوس آرام کَران اِنسان تَتہِ رٮ۪تہٕ کالہِ۔ لَگہِ یہِ وٕنہِ، ژےٚ تُلُتھ نہٕ مےٚ تَتہِ پننہِ گَرِ تفریٖق، ژےٚ تُلُے نہٕ بہٕ تفریٖق، ژٕ ژَٹہٕ پَلو۔ عبدالغنی، ہاں۔ ژےٚ چھُتھا مٲچھ کھیوٚمُت؟ مٲچھ ہے چھُم کھیوٚمُت، اَوا۔ وٕچھمُت چھُتھا؟ نہ۔ یِم کِتھ کٔنۍ چھِ یہِ بَناوان؟ نہ۔ آز ہاوَے ژےٚ بہٕ۔ ہے؟ آز ہاوَے ژےٚ بہٕ مٲچھ کِتھ کٔنۍ چھُ بَنان۔ تُہۍ چھُوا گَری؟ گَرِ۔ ہتا، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ وَلہٕ عبدالغنی، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ بہٕ وَنَے اَکھ چیٖز، جعل ساز پَہَن چھُکھ ژٕ بیٚیہِ۔ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ مےٚ چھُ وٕچھنَے۔ ہتا، ژےٚ بہٕ ہاوہَے۔ ژےٚ نَے ہووُتھ، نَتہٕ مےٚ ژٕ ما چھُکھ بیکل؟ وال کَلہٕ بۄن ژٕ، وال ژٕ کَلہٕ بۄن، وال ژٕ کَلہٕ بۄن، بہٕ وَنَے۔ وَس، ژٕ اَن کَلہٕ اُکُن۔ ہتا مۄختار، ہتا مۄختار۔ ہتا مۄختار، نہ یہِ کۄس حالت کٔر۔ دارِ بَر دی ٹۄپہٕ نا وَنو ہو، ٹۄپہٕ نا وَنو ہو۔ ہتا مۄختار صٲبا۔ مٲچھ تُلٕڑٮ۪ن اَتھِ کھٮ۪و نا وَنو ہو، کھٮ۪و نا وَنو ہو۔ مۄختار صٲبا۔ او عبدالغنی۔ میانہِ ییٚمہِ ہِنٛدٕ۔ حُسنِ جمال، ژٕ کیٛاہ مٔٹیوکھ؟ ژٕ وَن مےٚ، کیٛاہ دیُتُے ژےٚ یہِ؟ یہِ کیٛاہ سلکان دیُتُے ژےٚ مےٚ دارِ؟ یہِ کُس دوا دیُتُے ژےٚ مےٚ؟ مےٚ نَے چھُ بَنان کَتھ تہِ کَرٕنۍ مۄختار صٲبا، بہٕ وَنَے اَکھ چیٖز۔ گٔلۍ چھِی مَٹیمٕتۍ یِم، أچھ چھے پَپیمژٕ۔ بہٕ یِمَے ہسپتال پھِرِتھ، تورٕ یِتھ وٕچھَکھ ژٕ پَتہٕ میون اَدٕ اَصلی بہٕ لَگَے، بہٕ لَگَے اَتھ صبرَس، وۄتھ لَگَے وۄتھ۔ ہتا وۄتھ یا ترٛٹھ نہ، ژےٚ دوٚپُتھ بہٕ ہاوَے مٲچھ۔ تا عبدالغنیا، مےٚ چھُ وَنان مۄختیار، کسی کا یار نہیں ہوتی مۄختیار۔ تہٕ بہٕ ژےٚ ترٛٹھ والَے۔ یہِ بوٚر مےٚ ژےٚ بُتھ، چٲنِس نیٚچوِس بَرٕ بہٕ رونٛکھ اَتھ بمبرِ گنَس منٛز، تٔمِس گژھن اورٕ یِژی ٹنکی نیرٕنۍ۔ ژےٚ کیٛاہ گوٚوُے؟ یہِ کیٛاہ گوٚو ٹوٗ؟ ہتو، ہتا، اندا قانوٗنا۔ کیٛاہ گوٚو پاپھریا؟ ژٕ چھُکھا بِہِتھ؟ ہتا، ژٕ آکھا یور بیٚہنہِ، ژےٚ کیٛاہ گوٚوُے؟ نو، تیٚلہِ کیٛاہ کَرٕ؟ ہتو، أمۍ مےٚ قہر کوٚر، ژےٚ وُچھُتھ نا، أمۍ بہٕ بمبرٕ گنس منٛز ترٛووُتھ۔ ژٕ کیٛاہ کھیٚیے ژھوٚرُے بتہٕ؟ نو وۄتھ کٔرۍ زِ ہا کٲمہ، نۄقصانہ پۄقصانہ کٔرۍ زِ ہا کینٛہہ۔ ییٚتہِ ییٚلہِ کٲمٕے چھَنہٕ کینٛہہ۔ بس کرنووُتھ پان کون، ییٚمٮ۪ن تُلنووُتھ یہِ بٲڑۍ تھوٚد، وۄژٕے یہِ ترٛٹھ۔ ییٚلہِ نہٕ کٲمٕے ٲس، بہٕ کیٛاہ کَرَے؟ ژےٚ کٲمٕے ٲسٕے نہٕ، ژٕ وَن۔ عبدالغنی، یہِ ہسا ژےٚ چھے فرق گٔمٕژ، ژےٚ چھے فرق گٔمٕژ۔ یہِ کیٛاہ دوا موٚتھُے تِمن؟ نہ حظ، نہ حظ، بہٕ وَنَے اَکھ چیٖز، ژٕ چھُکھ یارٕ، ژٕ چھُکھ جال ساز، تَوَے مےٚ بہٕ گژھان، ییٚلہِ تُہۍ کٔرِو مورٕ یوت، بہٕ کیٛاہ یورٕ مالہٕ ترٛاوہو؟ نو، اَسہِ ما کوٚرُے یہِ اَٹیک، وٕچھُو۔ ہتا کیٛاہ گوٚوُے ژےٚ؟ وٕنہِ کیٛاہ وٕچھُتھ ژےٚ؟ ژٕ ما چھُکھ بے عقل؟ اچھا ٹھیٖک، بہٕ وَنَے بیٚیہِ اَکھ چیٖز۔ شُکریہ چون، ییٚمِس نا چھےٚ شرارت کھسان چٲنِس۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ کَمِچ؟ أمِس کٕنۍ مےٚ نَتہٕ راتھ گٲڑۍ۔ ہتو، نہ وَلہٕ وۄنۍ گٲڑۍ کٕنِتھ تہٕ کٕنۍ نہ، مےٚ چھِنہ پَے، مےٚ چھِنہ پَے۔ بہٕ چھُس دَپان، مےٚ چھُ گَرٕ پَکان اَمہِ آٹوٗ شُکرِ سۭتۍ۔ اَہَن۔ نَتہٕ کَتہِ، ہُہ گاڑِ ہُنٛد اوس مےٚ، سُہ ٲس مےٚ مٔنٛزۍ مٔنٛزۍ لَگان، وۄنۍ ژھٕنِتھ کٕنِتھ اَسہِ زَن ژھٕنِتھ مَکٕس، مگر وۄنۍ ما مارَکھ۔ آٹوٗ چھُ ییٚتہِ لَگان کُنہِ؟ ہتو، یہِ نہٕ آٹوَس کُن دولہٕ نظر ترٛاوکھ، تَتھ چھِ مےٚ ہینڈل دِژمٕژ پیرَن پٔڑِتھ۔ سُہ حظ چھُ مےٚ أمِس مٔنٛگۍ مٔنٛگۍ سۄ ہینڈ تَمہِ، سُہ حظ چھُ مےٚ پَرواے نہ۔ کَتھ کَرِ یہِ کینٛہہ ہتا؟ دَپان پَرواے نہ چھُ بہٕ چھُس دَپان، چانہِ دِلہِ گژھِ نہٕ قتل ییٚتہِ، قتل۔ ژٕ چھُکھ زیادَے کھوژان، نیر، نیر۔ نیر ژٕ، نیر ژٕ، دِو اَسہِ مٲلۍ پَتھرَن کَتھ کَرنہٕ۔ کیٛاہ پاپہٕ کریا؟ أمِس حظ چھُ آٹوٗ تہِ۔ نو، اَدٕ أسۍ کیٛاہ کَرو آٹوَس؟ نو، ییٚلہِ وۄنۍ آٹوٗ تہٕ عبدالغنی کیٛاہ کَرِ بِہِتھ؟ بہٕ ہاو یِم کار کٔرِتھ لَگہٕ یو ؤنِتھ پرٛارٕ۔ بہٕ تہِ یِمَے نا، بہٕ تہِ یِمَے، بہٕ تہِ یِمَے۔ پاپہٕ کریا۔ ہتو گوٚبرا۔ آ۔ ہتو مےٚ پوڑے یہِ۔ مےٚ پوڑیو یہِ۔ نہ۔ بہٕ ہاو تِمن نم۔ مگر اکھ کتھ وَنٕے، ژےٚ ٲسٕے یتھ اَنٕنۍ سُہ سورُے سسٹمٕے کٔڑِتھ۔ ہتو نا، وَلہٕ، وَلہٕ، یہِ تھاونس ٹھیٖک۔ سپیٖکرو۔ مےٚ شام سۄنٛدرے آرام رووُم ژٕ روٗد۔ السلام علیکم، ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ؟ صحت چھُیا ٹھیٖک؟ ہٹ حظ۔ یہِ چھے سٹیرِنٛگ۔ نہ، ژےٚ ما چھُے باسان مےٚ کُن چون آٹوٗ؟ مےٚ گوٚو۔ ژےٚ چھُیا باسان مےٚ کُن چون آٹوٗ؟ نہ۔ ہہ؟ مےٚ کُن تو۔ ژےٚ چھُیا باسان؟ اَوا۔ اَدٕ ییٚلہِ باسان چھُے کُنُن گوٚو۔ زیادٕ بک بک مہ کر کینٛہہ، ژےٚ دوٚپُتھ، تَتھ چھِ مےٚ دِژمٕژ سٹیرِنٛگ تٔمۍ کٔڑِتھ پیرَن۔ سٹیرِنٛگ گٔے مےٚ واپس نی، لڑٲے کَتھ، جھگڑٕ کَتھ؟ مےٚ ترٛاو ترٛیش۔ ہہ؟ نو عبدالغنی، یہِ اوسُس نا بہٕ پاس ہاوان تہٕ پاس روٗد نا پاکی جایہِ۔ کر وۄنۍ ییٚتھی پاس آن پان، کر ییٚتھی ہارنہِ تہٕ تا۔ ژٕ کَرکھا مےٚ سۭتۍ وارٕ؟ ژٕ کَرکھا مےٚ سۭتۍ وارٕ؟ عبدالغنی، چھوڑا ژٕ کیٛاہ؟ قتل گژھِ میانہِ اَتھٕ۔ وۄنۍ گژھِ میانہِ اَتھٕ قتل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، أسۍ ٲسۍ برونٛٹھ ناوٕ ژوٗرِ نِوان، سُہ ڈاکوٗ اوسُس بہٕ تہٕ وۄنۍ چھُس بہٕ۔ تہٕ اُمید چھِ أزیُک ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنَس سۭتۍ سۭتۍ أزِکۍ ٹاپ فین چھِ، گۄڈٕنِکِس نمبرَس پٮ۪ٹھ چھُ منیٖب منظوٗر فرام کۄکرناگ۔ تہٕ دوٚیمِس نمبرَس پٮ۪ٹھ چھِ میٖر اعجاز، یِم چھِ روزان سَلر اننت ناگ۔ تہٕ نمبر ترٛےٚ پٮ۪ٹھ چھِ اقرا جان، یِم چھِ روزان کۄلگام۔ نمبر ژورس پٮ۪ٹھ چھِ مہریٖن، یِم چھِ روزان سوپور۔ نمبر پانٛژس پٮ۪ٹھ چھِ عدنان، یِم چھِ روزان بانڈی پورہ۔ تہٕ باقٕے اگر تُہۍ یژھان چھِو تُہُنٛد ناو تہِ گژھِ سٲنِس یتھ ویٖڈیوس منٛز مٮ۪نشن یُن کرنہٕ، تمہِ خٲطرٕ کرُن کیٛاہ چھُ تۄہہِ؟ ویٖڈیو چھُ لایک کرُن تہٕ کومٮ۪نٛٹ چھِ کرٕنۍ، بیٚیہِ چھِ زیادٕ سے زیادٕ شِیر کرُن۔ ییٖژاہ تُہٕنٛز کومٮ۪نٛٹ آسن، تیٖژاہ تُہٕنٛز کومٮ۪نٛٹ کھسہِ ہیوٚر، سۄ واتہِ اَسہِ نِش، أسۍ کرو پانے ریٖڈ۔ بِلکُل، تہٕ ییٚمِس 100 پٕلس کومٮ۪نٛٹ، 100 پٕلس لایک یا 100 پٕلس شِیر آسہِ، سُہ کرون أسۍ ضروٗری مٮ۪نشن، یِتھ پٲٹھۍ أسۍ کران چھِ۔ باقٕے دِیِو نٔیِس ویٖڈیوس تامَتھ اِجازت۔ اللہ حافظ۔